السلام علیکم ورحمۃ اللہ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر پیرنٹ کۄکُر بَناونٕچ ریسِپی۔ یُس پیرنٹ کۄکُر چھُ آسان، یہِ چھُ آسان بویلَر نِش واریاہ الگ تہٕ اَتھ چھُ لَگان واریاہ ٹایم تیار کَرنَس منٛز۔ تہٕ آز أنۍ مےٚ تۄہہِ خٲطرٕ یہِ ریسِپی کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو جلدی جلدی پیرنٹ کۄکُر تیار کٔرِتھ۔ چلو، ریسِپی کَرو أسۍ سٹارٹ۔ تہٕ مےٚ نیوٗ یَتَتھ یہِ بانہٕ، اَتھ منٛز ترٛوو مےٚ لیٚدرِ چَمچہٕ، بیٚیہِ ترٛاوَس بہٕ نوٗن چَمچہٕ، تہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز پیرنٹ کۄکُر، یِتھ پٲٹھۍ أسۍ نارمٔلی بویلَر کۄکرَس بۄہہ چھِ دِوان۔ یِم تہِ میٛانہِ چَنلہِ پٮ۪ٹھ نٔے چھِ، تِم کٔرِن سَبسکرایب، بیٚیہِ کٔرِن لایِک، تہٕ یِم آلریڈی میٛٲنۍ چَنَل فالو چھِ کَران، تِم کٔرِن زیادٕ کھۄتہٕ زیادٕ میٛٲنۍ چَنَل شِیَر، لایِک تہٕ کَمٮ۪نٛٹ۔ تہٕ یہِ تھوٚو اَسہِ یَتَتھ کۄکُر بۄہہ دِنہٕ خٲطرٕ۔ تہٕ یہِ لوٚگ سٲنِس کۄکرَس بۄہہ تہٕ کَڑو أسۍ کۄکُر نٮ۪بَر، تاکہِ أسۍ دِمو اَتھ تٔلیُن۔ یِم نی مےٚ گَنٛڈٕ ترٛےٚ، بیٚیہِ ترٛاوٕ بہٕ اَتھ سۭتۍ رُہُن تہٕ بیٚیہِ ترٛاوو أسۍ ٹماٹر اَکھ۔ یہِ رُہُن، أسۍ ترٛاوو نہٕ یہِ سورُے رُہُن کِہیٖنۍ، اَمہِ منٛز ترٛاوو أسۍ ژور پانٛژھ پھٔلۍ تہٕ بیٚیہِ ترٛاوو أسۍ ٹماٹر اَکھ۔ یِم تھاوو بہٕ سٲری ژٔٹِتھ اَتھ سۭتۍ۔ تہٕ گَنٛڈٕ تہٕ رُہُن تھوٚو مےٚ ژٔٹِتھ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ بیٚیہِ اَتھ کۄکرَس سۭتۍ اَکھ ٹماٹر تہِ۔ تُہۍ ہیٚکِو زیادٕ ٹماٹر تہِ ترٛٲیِتھ، مگر بہٕ ترٛاوٕ اَکُے ٹماٹر۔ یہِ نیوٗ مےٚ تیٖل، تیٖل یُتھُے یی، أسۍ دِمو کۄکرَس ہلکہٕ تٔلیُن۔ یہِ چھُنہٕ ڈیٖپ فرٛاے کَرُن کِہیٖنۍ، اَتھ چھَنہٕ زیادٕ تٔلیُن دیُن کِہیٖنۍ، یہِ چھُ معموٗلی اَتھ تٔلیُن دیُن۔ تہٕ یہِ کۄکُر ترٛاوٕ بہٕ سورُے یَتھ تیٖلَس منٛز اَکے ساتہٕ، تہٕ دِمو أسۍ اَتھ تٔلیُن۔ تھوڑا پھیُر ہیوٗ دِموس أسۍ اَتھ، تاکہِ یہِ یی سورُے تَلنہٕ۔ اَتھ چھِنہٕ ہُتھ پٲٹھۍ تٔلیُن دِوان أسۍ کِہیٖنۍ، یِتھ پٲٹھۍ بایلَر کۄکرَس چھِ واریاہ ڈیٖپ فرٛاے أسۍ کَران۔ یَتھ دِمو أسۍ تھوڑا تٔلیُن تہٕ تَمہِ پَتہٕ کَڑو أسۍ یہِ نٮ۪بَر۔ تہٕ یہِ کوٚڑ مےٚ کۄکُر نٮ۪بَر۔ تہٕ اَتھ اوس اَسہِ واریاہ تیٖل نیومُت، اوٚڑ تیٖل کَڑو أسۍ نٮ۪بَر، أسۍ ترٛاوو سِنِس واریاہ کَم تیٖل۔ بہٕ چھَس اکثر وَنان کہِ تیٖل گژھِ کَم کھیوٚن۔ آز کَل چھِ، اللہ تعالیٰ کٔرِنۍ سارنٕے رحم، لُکَن چھِ واریاہ دٲدۍ گٔمٕتۍ، یِم چھِ زیادٕ تیٖلہٕ سۭتی گٔمٕتۍ۔ تہٕ اَتھ تیٖلَس منٛز ترٛٲے مےٚ گَنٛڈٕ تہٕ رُہُن، اَتھ دِمو أسۍ تٔلیُن۔ تہٕ أتھۍ سۭتۍ ترٛٲے مےٚ اَتھ کھڑا مصالہٕ۔ اَتھ ترٛوو مےٚ بٲدیان، سَبٕز ٲلہٕ، بٔڑ ٲلہٕ، تیز پَتہٕ، سٲری کینٛہہ ترٛوو مےٚ اَتھ کھڑا مصالہٕ تہٕ دِمو أسۍ اَتھ پھیُر۔ بیٚیہِ ترٛوومَس زِرٕ چَمچہٕ کَمٕے، زیٖرا ترٛوو مےٚ اَتھ۔ تہٕ اَتھ دِمو أسۍ سٲرسٕے بیٚیہِ تھوڑا پھیُر۔ تہٕ یوٚتام یِم سٲنۍ گَنٛڈٕ تہٕ رُہُن چھِ، یِم یِن تَلنہٕ۔ تہٕ أتھۍ سۭتۍ ترٛاوو أسۍ اَتھ پَنُن یُس ٹماٹر چھُ، سُہ ترٛاوو سۭتۍ۔ تہٕ بہٕ ترٛاوٕ بہٕ اَتھ بیٚیہِ اَکھ نوٗنہٕ چمچہٕ، تاکہِ یِم ٹماٹر چھِ، یِم سٮ۪نَن۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ 1.5 چمچہٕ مرژٕوانٛگَن۔ تہٕ دِمَس پھیُر۔ یہِ مرژٕوانٛگَن رَلاوو أسۍ یِمَن گَنٛڈَن وَنٛڈَن سۭتۍ اَصٕل پٲٹھۍ۔ تہٕ گوٚو سون یُس مصالہٕ چھِ گَنٛڈَن ہُنٛد، یہِ گوٚو تیار اَصٕل۔ تہٕ یہِ رَلاوو أسۍ، یُس یہِ لیٚدرِ آب اوس اَسہِ، اَتھ سۭتۍ ترٛاوو أسۍ پَنُن گَنٛڈٕ سورُے کینٛہہ اَتھ سۭتۍ۔ بیٚیہِ ترٛاوو أتھۍ سۭتۍ أسۍ پَنُن کۄکُر تہٕ دِمو اَتھ زٕ ژور سِٹیٖم۔ یُس یہِ پیرنٹ کۄکُر چھُ آسان، یہِ چھُ آسان واریاہ دوٚر تہٕ اَتھ چھُ پٮ۪وان ضروٗری سِٹیٖم دیُن تاکہِ یہِ گژھِ تیار۔ یہِ رَلوو مےٚ سورُے تہٕ ترٛوو مےٚ یُس مےٚ ہوم میڈ مصالہ چھُ، اَمیُک کَمٕے چمچہٕ ترٛوو مےٚ اَتھ، تہٕ گرم مصالہ اوٚڑ چمچہٕ ترٛوو مےٚ اَتھ، تہٕ تَمہِ پَتہٕ دِمہٕ بہٕ اَتھ پرٛٮ۪شرَس ٹھان تہٕ دِموس أسۍ سِٹیٖم۔ سِٹیٖم زٕ ژور لَگنہٕ پَتہٕ گژھِ سون کۄکُر تیار۔ مِنِمَم یِم اَسہِ سِٹیٖم چھِ دِنۍ، تِم چھِ دِنۍ ژور یا پانٛژھ۔ تہٕ تَمہِ پَتہٕ وٕچھو أسۍ، اگر کَم اوسُس لوٚگمُت تہٕ بیٛاکھ سِٹیٖم ہٮ۪کوس دِتھ۔ یوٗجؤلی چھِ پانٛژَن سِٹیٖمَن منٛز اَصٕل کۄکُرَس لَگان۔ یہِ گوٚو سون کۄکُر تیار تہٕ أسۍ پھِرو یہِ کُنہِ بانَس منٛز۔ وٕچھِو سا، سون یُس پیرَنٹ کۄکُر چھُ، گوٚو تیار۔ اُمید چھَم کہِ تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پَسنٛد آمٕژ۔